کیٛاہ گوٚو؟ اے ماس، کیٛاہ پوٚز کیٛاہ گوٚو؟ خۄدایا، اے بہٕ چھُس زَن بٮ۪مار، نَرِ زَنٛگہٕ چھَم پھٕچمٕژ، کیٛاہ کَرٕ؟ دوٚپمَے ہسا ہے، تُہۍ ٲسِو دَپان، یہِ ما چھُ پٔزۍ پٲٹھۍ بٮ۪مار؟ سُہ بٮ۪مار نہ سا چھُس نہٕ۔ ہتا بٮ۪مار ہا پووُس بہٕ یارٕ، یُس وٕنکیٚس یہِ لاک ڈاوُن چھُ، کورونا وایرس چھُ، کم عاشق تہٕ معشوق گٔے بیکار، خۄدایا۔ یا مےٚ تہِ ہا ٲس اکھ عاشقی، کیٛاہ وَنو۔ آ، گِنٛدان اوسُس تٔمِس سۭتۍ، سۄنہٕ لانکَن اوسُس تَران، سرٛانہٕ ناوَن پٮ۪ٹھ اوسُس گژھان، ہاوُس بوٹَن منٛز ٲسۍ دۄنوَے پھیران۔ خبر ٹھیٖک گٔژھ آسٕنۍ۔ کیٛاہ وَنو، خوابن تہٕ خیالن منٛز چھم یِوان۔ کیٛاہ کرٕ؟ ہے، وٲنی چھم پھٹنس آمٕژ۔ ہے، دِل چھُ بنیومُت پتھر، کیٛاہ گوٚو؟ خبر کتہِ آسہِ بِچار۔ ہے، یاد چھُم پٮ۪وان، یاد چھُم سُہ دۄہ پٮ۪وان، ییٚمہِ دۄہ تٔمۍ تہِ مےٚ سُہ بٲتھ گیٚیو۔ آے، آے، کیٛاہ وَنہٕ؟ آے، کیٛاہ وَنہٕ؟ آہا، آے، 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 آے۔ ہاے ہاے حُسن چھا کِنہٕ شولا؟ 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 دِتُم دِل دِلسٕے، دِتُم دِل دِلسٕے، وہمہٕ رٲے چانی وولے، حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ دِتُم دِل دِلسٕے، دِتُم دِل دِلسٕے، وہمہٕ رٲے چانی وولے، حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ یہِ کیٛاہ ڈر مےٚ نہ چھُے کرنٕے ہتا، کپٲرۍ ژٕ آکھ کھُژرٲومٕژ پتھا؟ ژٕ مانکھ میونُے بہٕ کھیاوَتھ ژٕ کیٛاہ، بہٕ عٲش کرناوَتھ چٲنۍ درٛے وَلا۔ یہِ کیٛاہ ڈر مےٚ نہ چھُے کرنٕے ہتا، کپٲرۍ ژٕ آکھ کھُژرٲومٕژ پتھا؟ ژٕ مانکھ میونُے بہٕ کھیاوَتھ ژٕ کیٛاہ، بہٕ عٲش کرناوَتھ چٲنۍ درٛے وَلا۔ دِتُم دِل دِلسٕے، دِتُم دِل دِلسٕے، وہمہٕ رٲے چانی وولے، حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ ہاے ہاے حُسن چھا کِنہٕ شولا؟ دِتُم دِل دِلسٕے، دِتُم دِل دِلسٕے، وہمہٕ رٲے چانی وولے۔ بُجل صٲب، ہے بُجل صٲب، بُجل صٲب، السلام علیکم۔ او، طارق صٲب چھُکھا؟ آ، ٹھیٖک پٲٹھۍ چھُکھا؟ ژٕ چھُکھ آز واریاہ مۄکلیومُت۔ کھس، کھس، کھس۔ ایا، خستہ گوس۔ ہتا راتھ آو بوٗزُن مٔشیٖد منٛز، دَپان بُجل صٲب چھُ بٮ۪مار۔ ایا۔ بہٕ آسَے خبرِ آز۔ ایا، ژٕ اوسکھا بیٚیہِ ٹھیٖکھٕے؟ آ، شُکُر خۄدایَس کُن۔ یِم ٲسیا گٲو گُپن ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ یہِ چھوا کۄکٕر ٹھوٗل ترٛاوان؟ آ، شُکُر، شُکُر خۄدایَس کُن۔ بہٕ تہِ اوسُے کۄکٕر ترٛاوان ٹھوٗل۔ دۄہَس اوس ترٛاوان 10 چہِ 12 چہِ۔ یَنہٕ پٮ۪ٹھ وۄنۍ لاک ڈاوُن گوٚو نا، کۄکرٕے گٔے پٔتۍ، ٹھوٗلٕے گٔے پٔتۍ، کیٛاہ کَرو؟ یہِ وَن تہٕ مےٚ، ژےٚ کیٛاہ دٔلیٖل چھے؟ تۄہہِ کیٛاہ؟ بہٕ نہ چھُس نہٕ بٮ۪مار کِہیٖنۍ، ابھی تو میں جوان ہوں۔ بہٕ حظ پیوٚوُس بٮ۪مار، تۄہہِ ما پَے چھے؟ سۄ گُلشن، گُلشن ٲس نا مےٚ۔ آ، گُلشن، ییٚمِس سۭتۍ ژےٚ لَو اوسُے۔ آے لگے بلاے۔ ایا، ایا، سُہ حظ چھُ مےٚ کیٛاہ وَنَے بہٕ ژےٚ؟ بہٕ کیٛاہ وَنَے ژےٚ نابد پھوٚل میٛٲنۍ؟ ہٮ۪کو خۄداوند کریٖم بیٚیہِ پانہٕ ؤنۍ اَتھ محبتس رلاوُن۔ محبت آمیٖن، زِندہ باد۔ آمیٖن، آمیٖن۔ دوٚپمَے طارق صٲب۔ آ، وَن۔ بہٕ نہ حظ چھُسے نہٕ وۄنۍ سُہ بُجل صٲب۔ کیٛازِ؟ مےٚ حظ چھُ لاک ڈاوُن زیٹھان۔ آ، نَتہٕ کیٛاہ؟ بہٕ بَنیوُس کورونا۔ بہٕ ہسا کورونا۔